بہٕ چھَس وَنان، مہربٲنی کٔرِتھ أنۍتو تُہۍ اَسہِ واپَس۔ اگر تُہُنٛدے ذٔریعہٕ یی، أسۍ گٔے تُہُنٛد، مطلب، شُکُر گُزار روزو أسۍ۔ مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ دِتن تِم سُہ اَسہِ واپَس، سُہ اَمانت دِتن واپَس۔ یُس نیوٗ سُہ دِتن اَسہِ واپَس۔ دروازٕ پھٕٹراوٕنۍ، دارِ پھٕٹراوٕنۍ، یہِ پھٕٹراوُن۔ दोस्तों, इस वीडियो में हम बात करने वाले हैं एक दर्दनाक वाक़या के बारे में, जो हैदर कॉलोनी सोरा में पेश आया है। दोस्तों, किस तरह से चोर ने एक घर को लूट लिया है। दोस्तों, वहां पे तोड़फोड़ किया है। जब आप इस वीडियो को देखोगे, आप लोग हैरान हो जाओगे। वीडियो को एंड तक जरूर देखना। उससे पहले आप सभी से मेरी एक छोटी सी रिक्वेस्ट है, भाई की एक चैनल है जिसका नाम है SA reaction 50K views. उस भाई को जरूर सपोर्ट करना। नीचे डिस्क्रिप्शन में मैंने उसकी लिंक दी है, उस सपोर्ट करना, उसको सपोर्ट की बहुत जरूरत है। चलो दोस्तों, सबसे पहले हम इस वीडियो को देखते हैं, उसके बाद हम बात करते हैं। أسۍ ٲسۍ پانپرٕ، أسۍ ٲسۍ۔ وۄنۍ ٲس یہِ ییٚتہِ نَس بٔچی تہٕ بیٚیہِ اوس مےٚ خانٛدار ییٚتی، أمِس اوس مول تہِ ییٚتہِ تہٕ پانہٕ تہِ ٲس ییٚتی۔ ٹھیٖک۔ یِمن دوٚپ مےٚ، وۄنۍ چھِ عیٖد وٲژ، وۄنۍ کرو عیٖد أکسٕے جایہِ، أسۍ کرو پانپرے عیٖد۔ تُہۍ کھٔسِو سا دیرِ عرفہٕ دۄہ گرٕ۔ بیٚیہِ گٔیی ژےٚ وۄنۍ نِکَس دٔہمہِ دۄہ چھُٹی، 10 دۄہَن چھُٹی، تُہۍ کھٔسِو تام گرے، کینٛہہ چھُنہٕ پرواے۔ یِم کھٔتۍ 10 دۄہَن اوترٕ دیرِ عرفہٕ دۄہ گرٕ، گٔے ٹھیٖک۔ وۄنۍ ٲس أمِس سۭتۍ سرٹِفِکیٹ کَرٕنۍ ییٚتہِ۔ دوٚپُن، مٔمی، بہٕ وَسے گرٕ، بہٕ کَرٕ سرٹِفِکیٹ۔ أمِس اَدٕ کیٛاہ، گژھ وَس آرام سان، نِکہٕ تہِ نیوٗتھَن ژےٚ سۭتۍ، وۄنۍ ؤتھۍ زِ ہٮ۪س سان، ؤتھۍ زِ وۄنۍ۔ تہٕ بیٚیہِ تھٲیزِ نِکَس خیال۔ أمۍ چھُ مُژرومُت میون دروازٕ تہٕ گوٚو ٹھیٖک۔ أمۍ چھُ مُژرومُت بٔنِم دروازٕ، أمۍ چھِ ڈایریکٹ پیٚمٕژ یوکُن نظر۔ بہٕ چھَس گرِ، بہٕ ژایَس وضوٗ کرنہِ، مےٚ دوٚپ، بہٕ پَرٕ وۄنۍ نٮ۪ماز۔ أمۍ کوٚر مےٚ فون، مٔمی، ییٚتہِ ہے سورُے، نیٚبرٕ کَنہِ چھُ ؤٹِس منٛز سورُے۔ مےٚ دوٚپمَس، ژٕ نیر واپَس، ژٕ أژۍ زِ نہٕ اور کِہیٖنۍ، ژٕ کر نٮ۪بر، ژٕ تھٲیزِ بَرَس ہۄکھٕ، ژٕ نیر بیٚیہِ واپَس۔ اَتہِ ما آسہِ کانٛہہ، سُہ ما کَرِ خۄدا رٔچھِنۍ کینٛہہ حملہٕ، چھُنہ واریاہ حِساب چھُ۔ یہِ چھےٚ بیٚیہِ درٛامٕژ واپَس تہٕ درٛامٕژ چھےٚ نٮ۪بر۔ أمۍ چھِ ژھٕنمٕتۍ پَتہٕ ہمساے زٕ ژور نفر یور۔ پَتہٕ چھَنہٕ پَے، أسۍ کٔڑۍ پَتہٕ گاڑِ منٛز، ؤتھۍ أسۍ یور، أسۍ چھِ وٕچھان ییٚتہِ طوٗفان۔ طوٗفان چھُ تِمو تھوٚومُت اَسہِ ییٚتہِ کٔرِتھ۔ أسۍ چھِ وۄنۍ وَنان، تُہٕنٛدِ ذٔریعہٕ ما اَندِ اَسہِ کینٛہہ، تُہۍ أنۍتو اَسہِ مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ دِتن تِم سُہ اَسہِ واپَس، سُہ اَمانت دِتن واپَس۔ یُس نیوٗ سُہ دِتن اَسہِ واپَس، دِتن۔ بیٚیہِ کیٛاہ وَنو؟ مگر یوٗت ما اوس تٔمِس یہِ کَرُن، یوٗت ظُلُم، دروازٕ پھٕٹراوٕنۍ، دارِ پھٕٹراوٕنۍ، یہِ پھٕٹراوُن۔ یُس یہِ واڈروب چھُنہ ییٚکیٛاہ پٔتھۍ کِنۍ یَلَے، اورٕ تہِ ٲسۍ یِم تہِ مُژرٲومٕتۍ، یِم تہِ مُژرٲومٕتۍ۔ بَچَن ہِنٛدۍ کِتاب بیگ اوسُن مُژرومُت، بانہٕ مُژرٲومٕتۍ، کِچنَس مُژرٲومٕتۍ، اَلمارِ مُژرٲومٕتۍ، تَتہِ ڈَبہٕ مُژرٲومٕتۍ، تِمَن ڈَبہٕ کھوٗلمٕتۍ کٔرمٕتۍ، ییٚمۍ سُنٛد وَردَن کھوٗلمُت، أمۍ سُنٛد صابنہِ پیٖنٛتہِ کھوٗلمُت، أمۍ سُنٛد چَپنہِ کھوجمَژ۔ پَلو ٲسۍ مےٚ چھِ اَلمارِ منٛز، تِم تام چھِم کھوٗلمٕتۍ۔ مےٚ گوٚو ؤری، اَسہِ چھُ أمِس سُنٛد تنازٕ اوس اَسہِ أمِس نِچ ہُنٛد، مےٚ گوٚو ؤری، اَسہِ چھُ پانٛپر کھالان بہٕ پانٛپر۔ اَسہِ چھِ تَتہِ پٮ۪وان کالہٕ تہٕ کالہٕ، کالہٕ تہٕ کالہٕ چھِ یِوان چھِ تَتہِ چھاپہٕ، تَتہِ چھِ آرمی یِوان کَران تَلٲشی، کَران وَلٲشی کَران، تَتہِ اوس مےٚ اوس ییٚتہِ نَسٕے سیف تھوٚمُت، سیفٹی موٗجوٗب تھوٚمُت اوس ییٚتہِ، نَتہٕ ہٮ۪کہٕ ہا بہٕ گَرٕ کھٲلِتھ۔ اَمہِ کِنۍ ٲسٕس نہٕ بہٕ گَرٕ کھالان کینٛہہ، تَتہِ اوس کالہٕ تہٕ کالہٕ چھاپہٕ چھِ اَسہِ تَتہِ پٮ۪وان۔ दोस्तों, आपने इस वीडियो को देखा है, आपकी क्या राय है इस वीडियो के बारे में? कमेंट सेक्शन में मुझे जरूर जवाब दीजिएगा। मेहरबानी करके इस वीडियो को ज्यादा से ज्यादा शेयर करना, हो सकता है आपका एक शेयर करने से ये चोर पकड़ा जाए। चलो दोस्तों, मेरा ये आज का वीडियो इतना ही। मिलते हैं किसी अगले वीडियो में, तब तक के लिए अपना ख्याल रखना और अपने भाई को दुआओं में याद रखना। बाकी अस्सलामु अलैकुम।